السلام علیکم ڈیئر اسٹوڈنٹس۔ آج کا جو ہمارا ٹاپک ہے، that is opening and closing of stomata. This topic is for class 7th. Class 7th، ٹھیک۔ تو لاسٹ لیکچر میں ہم نے پڑھا تھا اباؤٹ ٹرانسپائریشن۔ لاسٹ لیکچر میں ہم نے پڑھا تھا اباؤٹ ٹرانسپائریشن۔ تو اس میں دیکھا تھا ہم نے کہ ٹرانسپائریشن جو ہے، it's the removal of extra water through stomata, through lenticels and through cuticle. ٹھیک ہے۔ On that basis, it has been classified into three types. One is stomatal transpiration, another is lenticular transpiration, and third one is the cuticle transpiration. So, stomatal transpiration. تو جو اسٹومیٹل ٹرانسپائریشن ہے، this transpiration, it involves stomata. That means this removal of water, it occurs through the stomata. These stomata, what are these stomata? Stomata are the small pores. They are the small pores present on the lower surface of the leaves. گوٚو یِم سٹومیٹا چھِ، سٹومیٹا ہسا چھِ آسان، یِم گٔے سمال پورز آسان، لۄکٕٹۍ زَدٕ چھِ یِم آسان، کَمَن پٮ۪ٹھ؟ لیٖوزَن پٮ۪ٹھ، ٹھیٖک ہے، یہِ چھُ آسان بۄنمہِ سایڈٕ۔ تہٕ اَپٲری چھِ گژھان کُس؟ یہِ ٹرانسپایریشن۔ گوٚو رِموٗوَل آف ایٚکسٹرا واٹر چھُ گژھان کَپٲرۍ؟ تھرٛوٗ these سٹومیٹا، ٹھیٖک چھِ۔ تہٕ بیٛاکھ اَکھ چیٖز چھِ اَسہِ پَتہ کہِ یِم سٹومیٹا تھرٛوٗ چھُ گژھان گیسیوس ایٚکسچینج تہِ۔ اَمہِ سٹومیٹا تھرٛوٗ چھُ گژھان گیسیوس ایٚکسچینج تہِ۔ مطلب، تۄہہِ چھُو پَتہ کہِ یُس پلانٹ چھُ، یِم پلانٹس چھِ آسان، یِم ہسا چھِ ترٛاوان باڈی منٛز نٮ۪بر، چھِ یِم ترٛاوان آکسیجن، تہٕ واپس کیٛاہ چھِ یِم چٮ۪وان؟ کاربن ڈاے آکسایڈ۔ ٹھیٖک چھِ۔ یۄس یہِ گیسیوس ایٚکسچینج گژھان چھُ، آکسیجن پلانٹ منٛز نٮ۪بر نیران، کاربن ڈاے آکسایڈ پلانٹس منٛز اژان، یہِ تہِ چھِ گژھان کَپٲرۍ؟ یِمو سٹومیٹا کِنی۔ ٹھیٖک چھِ۔ تہٕ اَسہِ چھُ وٕچھُن وۄنۍ کہِ یُس ہسا یہِ سٹومیٹا چھِ، یہِ اوپن کِتھ پٲٹھۍ چھِ گژھان تہٕ کلوز کِتھ پٲٹھۍ چھِ گژھان۔ یُس یہِ سٹومیٹا چھُ آسان، مےٚ ووٚنمو تۄہہِ گۄڈٕ تہِ کہِ یہِ چھُ سمال پور اکھ آسان، it is surrounded by two guard cells. It is surrounded by two guard cells. And between these two guard cells is an aperture. Is an aperture. ٹھیٖک چھُ۔ یِم سیلز مےٚ ہا، یِم گٔے، these are called as the guard cells. یِمَن چھِ أسۍ وَنان گارڈ سیلز، ٹھیٖک چھِ۔ تہٕ یُس یہِ سمال پور چھُ آسان، اَتھ چھِ أسۍ وَنان، یِہوٚے گوٚو ایپرچر، یِہوٚے گوٚو سٹومیٹا، ٹھیٖک چھِ۔ تہٕ اَپٲری چھِ گژھان کُس؟ یہِ exchange of gases takes place through this pore and also this stomatal transpiration takes place through this pore. یِم گارڈ سیلز چھِ آسان، یہِ اوپن کِتھ پٲٹھۍ چھُ گژھان، یہِ کلوز کِتھ پٲٹھۍ چھُ گژھان؟ یِم گارڈ سیلز چھِ آسان، یِم چھِ آسان سراوُنٛڈ کٔرِتھ باقیو سیلزو سۭتۍ۔ They are surrounded by other cells. ٹھیٖک چھُ۔ یِم یِم سیلز چھِ آسان، یِمَن منٛز چھِ کنٹِنیوسلی آسموسِس آسان گژھان۔ یِم سیلز یِم چھِ آسان، یِمَن منٛز چھِ کنٹِنیوسلی آسموسِس گژھان۔ آسموسِس کیٛاہ چھُ؟ Osmosis is a process where water moves from higher concentration to lower concentration. Osmosis یُس چھُ آسان، اَتھ منٛز چھُ گژھان، واٹر یُس چھُ آسان، سُہ چھُ موٗمٮ۪نٛٹ کران from higher concentration to lower concentration. تہٕ یُس یہِ واٹرٕچ موٗمٮ۪نٛٹ چھِ آسان، یہِ چھِ یِمو سیلزن روزان کنٹِنیوسلی گژھان، تہٕ لاسٹَس پٮ۪ٹھ چھُ یہِ واٹر واتان کَتھ جایہِ؟ یِمن گارڈ سیلزن نِش، ٹھیٖک چھا؟ ییٚلہِ یِم گارڈ سیلز آسان، گارڈ سیلن منٛز چھِ واٹرٕچ کنسنٹریشن کم آسان، تَوَے چھِ گژھان کٲم، یُس یہِ واٹر آسان چھُ اَتھ، یِم ایڈجسنٹ یِم سیلز چھِ آسان اَتھ آسان، یِمو منٛز چھُ یہِ واٹر گژھان کوٚت؟ یِمن گارڈ سیلزن منٛز۔ ییٚلہِ یِم واٹر گارڈ سیلزن منٛز چھِ گژھان، یِم گارڈ سیلز چھِ گژھان، they swell up. They swell up. ییٚلہِ یِم ہنان چھِ، یِم چھِ کران کٲم، یِمن چھِ اکھ أکِس نِش منٛزباگ گژھان، گیپ اکھ کریٹ، اکھ ایپرچر اکھ ہیوٗ بنان، ٹھیٖک چھا؟ تہٕ اَمہِ ساتہٕ چھُ یہِ، یُس یہِ ایپرچر چھُ آسان، یِہوٚے چھُ، اَتھ چھِ أسۍ وَنان اوپن گژھُن۔ أتھۍ چھِ أسۍ وَنان، یُس یہِ سمال پور چھُ آسان، یہِ چھُ گژھان اوپن، یہِ چھُ گژھان اوپن اَمہِ ساتہٕ، ٹھیٖک چھا؟ تہٕ اَمہِ پَتہٕ چھِ گژھان کٲم، ییٚلہِ اوپن گژھان چھُ، یِم یہِ گارڈ سیلز چھِ آسان، یِم چھِ پَتہٕ لوٚت لوٚت کران کٲم۔ یُس یہِ واٹر اَتھ منٛز آسان چھُ، یُس یہِ واٹَر اَتھ منٛز چھُ آسان۔ ییٚلہِ اَتھ منٛز کَنسَنٹرٛیشَن واٹرٕچ زیادٕ چھِ گژھان، واٹَر چھُ گژھان اَمہِ منٛز نٮ۪بَر نیٖرِتھ in the form of water vapours۔ یہِ چھُ گژھان اَمہِ منٛز واپَس نٮ۪بَر نیٖرِتھ in the form of water vapours۔ ٹھیٖک چھا؟ گوٚو، یہِ واٹَر چھُ گژھان اَمہِ منٛز نٮ۪بَر نیٖرِتھ، تہٕ ییٚلہِ یہِ نٮ۪بَر نیران چھُ، یِم گاڈ سیلٕز چھِ، یِم چھِ بیٚیہِ یِوان واپَس پنٛنہِ جایہِ، they became flat، یِم چھِ بیٚیہِ بَنان فلیٹ۔ ٹھیٖک چھِ؟ تہٕ اَتھ جایہِ چھِنہٕ یہِ ایپرچَر روزان پَتہٕ کِہیٖنۍ تہِ نہٕ۔ ٹھیٖک چھِ؟ گوٚو، یِتھ پٲٹھۍ چھُ یہِ سٹومیٹا واپَس کلوز گژھان۔ تہٕ اَمہِ میکنزمہٕ سۭتۍ چھِ گژھان کٲم، یِہوٚے میکنزم چھُ روزان کنٹِنیوٗسلی گژھان، تہٕ اَمہِ سۭتۍ چھُ گیسوَس ایکسچینج تہِ گژھان، اَمہِ سۭتۍ چھُ ٹرانسپایریشن تہِ گژھان۔ ٹھیٖک چھا؟ گوٚو، this is how stomata opens and stomata closes۔ گوٚو، سٹومیٹا یُس ہسا چھُ، یہِ ہسا چھُ تیٚلہِ تَمہِ ساتہٕ گژھان اوپن، ییٚلہِ واٹر موٗو چھُ گژھان کٕمَن، یِمَن گاڈ سیلزَن منٛز، فرام this adjacent sales, یِم کارسپانڈِنٛگ سیلٕز، اَتھ أنٛدۍ أنٛدۍ یِم سیلٕز چھِ آسان، تِمو منٛز ییٚلہِ واٹر پٮ۪وان چھُ کَتھ منٛز، یِمَن گاڈ سیلزَن منٛز چھُ آسان اَژان، اَمہِ گاڈ سیلزَن منٛز چھُ یہِ آب اَژان by a process which we call as the osmosis۔ ٹھیٖک چھا؟ اَمہِ سۭتۍ چھِ گژھان کٲم، یُس گاڈ سیلٕز چھِ آسان، they swell up، they swell up۔ تہٕ یِم ییٚلہِ یِم سٕویل چھِ گژھان، یِم چھِ آٹومیٹِکلی اَکھ أکِس نِش دوٗر گژھان۔ اَمہِ سۭتۍ چھِ اَکھ ایپرچَر، اَکھ پور اَکھ گژھان کرٛییٹ۔ اَمہِ سۭتۍ تَمہِ ایپرچَر مٔنٛزۍ چھِ گژھان کُس؟ Movement of gases. بیٚیہِ چھِ گژھان، یُس یہِ واٹر گاڈ سیلزَن منٛز چھُ آسان، یہِ چھِ گژھان نٮ۪بَر نیٖرِتھ اَمہِ منٛز۔ ٹھیٖک چھا؟ تہٕ ییٚلہِ واٹر اَمہِ منٛز نٮ۪بَر چھُ نیران، یِم سیلٕز چھِ بیٚیہِ یِوان پنٛنہِ جایہِ واپَس، یِم چھِ بیٚیہِ گژھان فلیٹ تہٕ سٹومیٹا چھُ کلوز گژھان۔ ٹھیٖک چھا؟ It's enough for today. Thank you.